ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم کہِ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو تُہۍ بچہٕ وارٕ تہٕ کارٕ۔ اللہ تعالیٰ تھٲینو سلامت۔ ٹاٹھیو بچو، أسۍ چھِ کٲشرِ کِتابہِ ہُنٛد سبق، یعنی ٲٹھمہِ جمٲژ باپتھ چھُ یہِ سبق، کٲشرِ کِتابہِ ہُنٛد سبق یُس پران چھِ أسۍ پالیٖتھیٖن۔ ییٚمۍ پالیٖتھیٖنن سٲنِس ماحولس دَدارٕ واتنومُت چھُ تہٕ دۄہ کھۄتہٕ دۄہ اَمیُک استعمال زیادٕ سپدنہٕ سۭتۍ چھُ یہِ سٲنِس زندگی ہٕنٛدِس پرٛٮ۪تھ کُنہِ مرحلس، پرٛٮ۪تھ کُنہِ حصس مُتٲثِر کران تہٕ سٲنِس ماحولس اَلہٕ اَلہٕ کران۔ زٔمیٖن ٲسِن، آب ٲسِن، ہوا ٲسِن، پرٛٮ۪تھ کُنہِ منٛز چھِ اَمِکۍ اثرات۔ ٹاٹھیو بچو، بہٕ پَرٕ أزیُک سبق۔ پالیٖتھیٖن لِفافہٕ، یِم کھٮ۪ن چٮ۪ن کٮ۪ن چیٖزن ہٕنٛدِ باپتھ استعمال کرنہٕ چھِ یِوان، تِم چھِ لیڈ بیسڈ کیڈمیم نٲوۍ کیٖمیا سۭتۍ بنیمٕتۍ آسان، یُس سٲنِس صحتس زبردست دَدارٕ واتناوان چھُ تہٕ اَسہِ مُختٔلِف بٮ۪مارٮ۪ن منٛز آوران چھُ۔ آب چھُ بُکہٕ کران تہٕ یُپ یِنٕچ صوٗرتہِ حال چھےٚ پٲدٕ سپدان۔ یِتھ کٔنۍ دَپان، بنگلہ دیش چھُ ژَکہِ سٔہلاب زدٕ علاقہٕ ماننہٕ یِوان، مگر تَتہِ چھُ پالیٖتھیٖن لِفافو ڈرینیج نظام مُتٲثِر کوٚرمُت۔ یعنی ییٚلہِ أسۍ وٕچھان چھِ، اَکہِ اَنٛدٕ چھُ یہِ ماحولَس خراب کران، یہِ چھُنہٕ نہ زٔمیٖنَس منٛز شرٛپان تہٕ نہ دۄدران تہٕ نہ زٔمیٖنَس سۭتۍ رَلان۔ اَمہِ کہِ زالنہٕ سۭتۍ تہِ چھُ سُہ دٕہ تہٕ سُہ مُشُک پھیران، ییٚمہِ سۭتۍ ہوا آلوٗدٕ گژھان چھُ۔ تہٕ وٕچھان چھِ، یہِ چھُ ڈرینیج، ڈرین۔ ییٚلہِ أسۍ بازرو مٔنٛزۍ نظر ترٛاوان چھِ، شہرن منٛز، سرین منٛز ترٛاوان چھِ نظر، یُس ڈرینیج نظام آسان چھُ آبس نیرنہٕ باپتھ، تتھ چھُ یہِ تھوٚپ انان، ییٚمہِ سببہٕ گندگی پتہٕ ہیوٚر کھسان چھُ۔ یُس ڈرینن منٛز گندگی آسان چھِ، نالٮ۪ن منٛز، سُہ چھُ ہیوٚر کھسان۔ ییٚلہِ أسۍ وٕچھان چھِ پٔتمِس سٔہلابس منٛز تہِ، ییٚلہِ سٔہلاب کھوٚت، یِم لِفافن یِم لٔگۍ، یِمو سۭتۍ لوٚگ ڈرینن تہِ تھوٚپ، تہٕ یُس بد گندگی یِمن ڈرینن منٛز ٲس، سۄ آیہِ مکانو مٔنٛزۍ ترٛیٚیِمٮ۪ن، ژورمٮ۪ن پورن تام کھٔتۍ یِمو بدرو کیو نلکو مٔنٛزۍ سُہ، تہٕ مکان گٔے خراب۔ تہٕ بنگلہ دیشس یتھ ونان چھِ سٔہلاب زد علاقہٕ، سٔہلاب زد، مگر اتہِ تہِ چھُ وجہ یِہوٚے کہِ اتہِ چھُ ڈرینیج سسٹم یُس چھُ، سُہ چھُ یِمو لِفافو سۭتۍ بنٛد گوٚمُت، تتھ چھُ تھوٚپ آمُت، ییٚمہِ سببہٕ تتہِ یِم سٔہلابن ہُنٛد یُس یہِ یُن چھُ، یہِ چھُ زیادٕ تتہِ بنیومُت تہٕ اَمہِ سۭتۍ چھِ لوٗکھ زیادٕ مُتٲثِر گژھان۔ سوال، کھٮ۪ن چٮ۪ن لِفافن منٛز کُس کیٖمیا چھُ استعمال گژھان؟ اَتھ چھُ لیکھُن جواب، لیڈ بیسڈ کیڈمیم کیٖمیا چھُ یِوان کھٮ۪ن چٮ۪ن کٮ۪ن پالیٖتھیٖن لِفافن منٛز استعمال کرنہٕ۔ تہٕ ییٚمہِ سۭتۍ سٲنِس صحتس کیٛاہ چھُ گژھان؟ اَمہِ سۭتۍ چھُ سٲنِس صحتس زبردست دَدارٕ واتان۔ تہٕ پالیٖتھیٖن لِفافہٕ چھُ ڈرینن تھوٚپ دِوان، یُپ یِنٕچ صوٗرت چھِ ییٚمہِ سۭتۍ بَنان۔ لہذا یہِ اوس أزیُک سبق۔ وۄمید چھم کہِ پرنَس سۭتۍ سۭتۍ دِیِو لیکھنَس کُن توجہ۔ وَسَلام۔